اسہِ خوشی چھا، اللہ بچٲیِن غم چھا، اسہِ انفرٲدی زندگی چھا، اجتماعی زندگی چھا، اسہِ کتھ چھُ پرژھُن؟ اسلامس۔ وٕنکیٚس چھِ اسہِ خوشی، رۄب تھٲیِن یِمن خاندانن، یتھ جماعتس، یتھ علاقس خۄش تہٕ خۄشحال، غمو تہٕ ہمو نِش دِیِن نجات۔ آمین یا رب العالمین۔ وٕنکیٚس چھِ اسہِ خوشی، أسۍ چھِ مجلس نکاحس منٛز، مگر اسہِ چھُ اسلامس پرژھُن۔ مےٚ حض چھُ نکاح کرُن۔ ییٚلہِ یہِ کمپلیٖٹ وے آف لایف چھُ، ییٚلہِ یہِ مکمل ضابطۂ حیات چھُ، تیٚلہِ چھُ اسہِ پرژھُن پرٛٮ۪تھ کُنہِ قدمس پٮ۪ٹھ کتھ؟ اسلامس۔ اگر برادری پرژھو، سۄ ہیٚکہِ دھوکہٕ تہِ دِتھ۔ برادری دپہِ، یہِ گژھِ آسُن، ڈیکوریشن گژھِ آسٕنۍ، مٲنٛزِ راتھ گژھِ آسٕنۍ، ہشہِ کانٛڈ گژھِ آسُن، نۄشہِ کانٛڈ گژھِ آسٕنۍ، گٮ۪ون وٲلۍ گژھن آسٕنۍ، گٮ۪ون واجِنۍ گژھن آسٕنۍ۔ چھِنہ ونان برادری یی؟ دہ ؤتِس منٛز تہِ آسہِ یی چلان، کوٹھسِس منٛز تہِ چھِ یی چلان، کرشن گامس منٛز تہِ چھِ یی چلان، مٹنس منٛز تہِ چھِ یی چلان، پہلگامس منٛز تہِ چھِ یی چلان، گامن منٛز تہِ چھِ یی چلان، قصبن منٛز تہِ چھِ یی چلان۔ دپان یہِ چھُ اکھ دۄہ آسان۔ کیٛاہ دپان؟ یہِ حض چھُ اکھ دۄہ آسان۔ اتھ دۄہس منٛز چھِ اجازت، ہٕکٕٹ کرو، تُمبکھ نٲر وایو، رباب انو، سارن انو، نوٚٹ انو، گٮ۪ون واجنہِ انہوکھ، گٮ۪ون وٲلۍ انہوکھ، نژن وٲلۍ انہوکھ، بچہٕ کٔٹۍ انہوکھ۔ مگر نہ، اگر أسۍ برادری پرژھو، اسہِ لگہِ دھوکہٕ۔ اسہِ چھُ پرژھُن اسلامس، اسہِ چھُ پرژھُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِہوٚے گوٚو اسلام مانُن۔ اکھ گوٚو زبٲنۍ پرُن، وندے حض قبیلہٕ کرونٕے، چھِنہ پران أسۍ سٲری مسلمان، وندے حض قبیلہٕ کرونٕے، مگر عملی طور چھِ ونان ذاتِ مانے نہٕ چونٕے۔ تُہۍ چھِو ہلم دٲرِتھ گژھان، دپان چھِوکھ بہٕ بناون کوٗر، وۄنۍ دِزٮ۪ن یہِ کوٗرٕے پیش کٔرِتھ۔ تُہۍ چھِو ہلم دٲرِتھ گژھان، دپان چھِکھ مےٚ چھِ کوٗر ضروٗرت، بس بہٕ انہٕ سوٗٹ تہِ پانے۔ وٕچھ لفظ کیٛاہ چھُ گژھان۔ لفظ چھُ گژھان، ییٚلہِ کورِ مٲلِس چھُ یِوان گوٚبُر مول کورِ مانٛگہِ، دپان چھُس مےٚ چھِ کوٗر ضروٗرت، بس بہٕ انہٕ سوٗٹ تہِ پانے، میانے گرِ پٲرِ، مےٚ چھُنہٕ چون کٕہٕنۍ تہِ چیٖز ضروٗرت۔ مگر ییٚلہِ رٮ۪تھ کھنٛڈ چھُ گُزران، أمِس کورِ چھُ یِوان ٹارچر کرنہٕ۔ انڈائریکٹلی چھُ کورِ یِوان وننہٕ، ڈاوری ان، داج ان، بیڈے انہِ ہیٚکھ پانسٕے لگہِ ہی بکار، واشنگ مشیٖنے انہِ ہیٚکھ پانسٕے لگہِ ہی، اگر کلر ٹی وی تہِ انہِ ہیٚکھ پانسٕے لگہِ ہی بکار، اگر بستر جوڑا تہِ انہِ ہیٚکھ پانسٕے لگہِ ہی، اگر ترام بان جوڑا تہِ انہِ ہیٚکھ پانسٕے لگہِ ہی۔ گۄڈٕنیتھ کیٛاہ چھُ گوٚمُت؟ ہلم دٲرِتھ کیٛاہ چھِنس ووٚنمُت؟ مےٚ چھِ کوٗر ضروٗرت، بس۔ چانہِ گرِ، أڑۍ چھِ ونان، چانہِ گرِ کھیوٚن چھُ مےٚ حرام۔ یہِ گژھِ نہٕ ونُن، یہِ چھُ غٲر شرعی لفظ۔ اگر وٕنکیٚنس مہمان آیہِ، یِم چٮ۪ن چایہِ پیالہٕ، اگر بتہٕ پھوٚل تہِ کھٮ۪ن، لا بأس فیہ، کانٛہہ حرجہِ چھُنہٕ۔ البتہ رسوٗماتن تہٕ رٮ۪واجاتن چھُ کلہٕ ژٹُن۔ یِم کٔمۍ چھِ کٔرمٕتۍ یِم رٮ۪واج انٹروڈیوس بستی منٛز؟ ژےٚ تہٕ بدلاوٕنۍ کٔمِس چھِ؟ بدلاوٕنۍ کٔمِس چھِ؟ بدلاوٕنۍ تہِ چھِ ژےٚ تہٕ مے، اگر نہٕ أسۍ بدلاونہٕ خٲطرٕ گژھو تیار۔ لہذا چھُ بشیر احمدس سادُن، لہذا چھُ کورِ مٲلِس سادُن، گوٚبرٕ مٲلِس سادُن۔ وۄنۍ یُس تۄہہِ وعدٕ چھُو کوٚرمُت، یہِ کٔرۍزیو برابر۔ دوٚپُن، دُنیا تہِ سپدِ آباد، عقبیٰ تہِ سپدِ روشن۔ دُنیا تہِ سپدِ آباد، عقبیٰ تہِ سپدِ روشن۔ رٹ نال متہِ سعادت، پتہٕ پتہٕ پکُن چھُ نبیس۔ رٹ نال متہِ سعادت، پتہٕ پتہٕ پکُن چھُ نبیس۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. خشت اول چوں نہد معمار کج، خشت اول چوں نہد معمار کج، تا ثریا می‌رود دیوار کج۔ اللہ بزرگ و برتر سٕنٛدِ خٲطرٕ تمام قٕسمٕکۍ حمد و ثنا۔ حمد و تعریف تہٕ شکر و صفات، درود و سلام ٲسِن بر ذات مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ مجلس نکاحس اندر چھِ أسۍ رب سٕنٛدِس بچھیمتِس رویہِ زمین کِس ٹُکرس پٮ۪ٹھ وٕنکیٚنس بعد نماز ظہر جمع۔ ربس منٛگو أسۍ یِمن نکاحن بنٲیِن اللہ تعالیٰ خیر و برکت وٲلۍ نکاح، یِمن کٔرِن اللہ تعالیٰ پننیو فیوض و برکاتو سۭتۍ مالا مال، یِمن کٔرِن خۄشحال لحظات و لمحات عطا، یِمن کٔرِن کامیاب و کامران زندگی عطا۔ آمین۔ أسۍ سٲری چھِ یتھ مجلس اندر الحمدللہ مسلمان۔ حدیث چھُ دۄن کتابن منٛز آمُت، اکھ چھُ صحیح مسلم کتاب الزکوٰۃ، بیٚیہِ چھُ سنن ابن ماجہ کہِ حوالہٕ۔ راوی چھُ حضرت عبداللہ بن عمر ابن العاص رضی اللہ تعالی عنہ۔ فرماوان، نبی رحمت صلی اللہ علیہ وسلم ہو کوٚر بیان، قد افلح من ہدی الی الاسلام۔ دۄیہِ قٕسمٕکۍ الفاظ چھِ آمٕتۍ۔ صحیح مسلم کہِ حوالہٕ چھُ آمُت، قد افلح من اسلم، بتحقیق سپُد سُہ کامیاب ییٚمِس اللہ تعالیٰ ہن اسلام اننُک توفیق کوٚر عطا۔ سنن ابن ماجہ ہٕکۍ الفاظ چھِ، قد افلح من ہدی الی الاسلام، بتحقیق سپُد سُہ انسان کامیاب ییٚمِس اللہ تعالیٰ ہن اسلامُک ہدایت کوٚر عطا، ییٚمِس اللہ تعالیٰ ہن اسلامٕچ نعمت کٔر عطا۔ امہِ پتہٕ چھِ بیٚیہِ زٕ، حدیثس اندر چھُ ورزق کفافا، بیٚیہِ ییٚمِس اللہ تعالیٰ ہن بقدر ضرورت رزق کوٚر عطا۔ گۄڈنیُک چیٖز، کامیاب گوٚو سُہ ییٚمِس اللہ تعالیٰ ہن اسلامُک ہدایت کوٚر عطا۔ دوٚیِم، ورزق کفافا، کامیاب گوٚو سُہ ییٚمِس اللہ تعالیٰ ہن بقدر ضرورت رزق کوٚر عطا۔ کٔژ نعمتہٕ گٔے؟ زٕ۔ ترٛیٚیِم، وقنعہ اللہ بما آتاہ۔ ترٛیٚیِم نعمت، پتہٕ دیُتنس اطمینان، پتہٕ دیُتنس قناعت، یہِ کینٛژھا أمِس عطا کوٚر ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ مگر یِم پٔتمہِ زٕ نعمتہٕ چھِ، رزق تہٕ بیٚیہِ قناعت۔ رزقس چھُ شوٗب، صحتس چھُ شوٗب۔ کٲشرِس منٛز چھِ عام ونان، صحت گژھِ آسُن، باقٕے چھایا نہ چھا۔ دپان چھِ کٲشِر پٲٹھۍ، صحت گوٚو گنجے نعمت۔ مگر اتھ سۭتۍ سۭتۍ گژھِ ونُن، صحتس چھِ تیٚلہِ شوٗب، حُسنس چھِ تیٚلہِ شوٗب، رزقس چھِ تیٚلہِ شوٗب، نوکری چھِ تیٚلہِ شوٗب، پلون چھِ تیٚلہِ شوٗب، منصبس چھِ تیٚلہِ شوٗب، شکل و صوٗرتس چھِ تیٚلہِ شوٗب، ییٚلہِ رۄبن آسہِ یِمن چیٖزن سۭتۍ گۄڈٕنیتھ کوٚرمُت عطا نعمتِ اسلام۔ نعمتِ شکل و صوٗرت چھِ غٲرن تہِ، مال و دولت چھُ غٲرن تہِ، منصب چھُ غٲرن تہِ، پلو پوشاک چھُ غٲرن تہِ، ایگریکلچر لینڈ چھُ غٲرن تہِ، زمین و جائیداد چھُ غٲرن تہِ۔ مگر أسۍ چھِ ونان، أسۍ چھِ تِمو منٛز سرمایہ دار، أسۍ چھِ تِمو منٛز سرمایہ دار۔ اسہِ ہیٚکہِ نہٕ تیٖژ دولت ٲسِتھ کینٛہہ، اسہِ ہیٚکہِ نہٕ تیوٗت سرمایہ ٲسِتھ کینٛہہ، مگر امہِ باوجوٗد چھِ أسۍ ونان، among all the people we are richest۔ أسۍ چھِ تمام لُکو منٛز أمیٖر۔ کیٛازِ چھِ أمیٖر؟ اسہِ چھُ رۄبن کوٚرمُت اسلام عطا۔ أسۍ چھِ اعلان کران، رضیت باللہ ربا۔ أسۍ چھِ صُبحن شامن پران۔ ییٚتہِ أسۍ باقٕے اذکار چھِ پران، تتہِ چھِ أسۍ صُبحن شامن ترٛیٚیہِ ترٛیٚیہِ لٹہِ پران۔ فجر پٔرِتھ تہٕ مغرب پٔرِتھ، رضیت باللہ ربا وبالاسلام دینا وبمحمد صلی اللہ علیہ وسلم نبیا۔ غلط فہمی چھِ اورٕ یورٕ پھٔہلاونہٕ یِوان۔ یِم چھِنہٕ ذِکِر کران، یِم چھِنہٕ ذِکِر کران، یِم چھِنہٕ ذِکِر کران، یہِ چھےٚ وننہٕ یِوان۔ مگر نہ، نہ، یہِ چھِ سٲرٕے غلط فہمی۔ کیٛازِ؟ أسۍ چھِ ونان ذِکر ہسا چھُ روحٲنی غذا۔ وۄنۍ اگر مہمانن لگہِ بۄچھِ، یِمن انو چاے، یِمن انو بتہٕ، یِمن انو مٮ۪وٕ برونٛہہ کُن۔ مگر ییٚمہِ ساتہٕ أسۍ جسمس سۭتۍ سۭتۍ روحس چھِ یژھان غذا دیُن، روحُک غذا کوٚر ذِکر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یس شیخ نور الدینن ووٚن، سٲری پٔرِو رحمت اللہ۔ دوٚپُن، دِل چھے گاڈ تۄہہِ ہۄکھِمو تھاوُن، ذِکرِ ہُنٛد پوندِس لسیو توے۔ جسمٲنی غذا سۭتۍ سۭتۍ دِزِ پننِس روحس تہِ غذا۔ روحس چھُے غذا، دِل چھے گاڈ تۄہہِ ہۄکھِمو تھاوُن، ذِکرِ ہُنٛد پوندِس لسیو توے۔ امِچ گۄڈنِچ نِشٲنی چھے اسلام اننہٕ پتہٕ، امیُک گۄڈنیُک یُس زن ثبوت چھُ اسلام اننہٕ پتہٕ، ییٚتہِ بیان کوٚرُکھ، بني الإسلام على خمس، اسلامٕچ بُنیاد چھو پانٛژن چیٖزن پٮ۪ٹھ۔ گۄڈنِچ بُنیاد چھو، أسۍ دِمو گوٲہی، کُن چھُ ذاتِ پاکہِ حضرت اللہ۔ سُے گوٚو اسلامس اندر دٲخل یُس پران چھُ، أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله۔ اسلامس اندر اگر وٕنکیٚنس تہِ یژھِ کانٛہہ دٲخل گژھُن، أمِس کیٛاہ چھُ کرُن؟ أمِس چھُ غسل کرُن۔ کیٛاہ چھُس کرُن؟ غسل۔ غسل کرنہٕ پتہٕ چھِ أمِس یِم کلمات ادا کرٕنۍ، أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله۔ گوٚو یہِ اسلامس اندر دٲخل، بنیو یہِ وۄنۍ مسلمان۔ مگر امہِ پتہٕ چھُ بیِن ثبوت، سُہ کیٛاہ چھُ؟ امہِ پتہٕ چھُ دوٚیِم یُس زن امِچ بُنیاد چھِ، وتقيم الصلاة۔ امہِ پتہٕ چھُ ضروٗری کرٕنۍ نماز ادا۔ شیخ نور الدین رحمت اللہ علیہ فرماوان، دِل چھے گاڈ تۄہہِ ہۄکھِمو تھاوُن، ذِکرِ ہُنٛد پوندِس لسیو توے۔ وۄنۍ کیٛاہ چھُ ثبوت؟ نماز چھے زٔمیٖنس پھل زن ووُن، ادبٕچ نٮ۪نٛدٕ کرُس تہٕ کھسیو توے۔ اسلامس میلی پوچھر، ییٚلہِ ذِکر کرکھ، ییٚلہِ نماز کرکھ ادا، ییٚلہِ تلاوت کرکھ، ییٚلہِ مسنوٗن کلمات کرکھ ادا، امہِ سۭتۍ دی زیادٕ زیادٕ اسلامس استحکام، مضبوٗطی ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ وۄنۍ کیٛاہ چھِ بٔڑ دولت؟ مکان، کوٹھری، بیٚیہِ زٔمیٖن، جایداد، یِم چیٖز چھِنہٕ وزن دار۔ وزن دار کیٛاہ چھُ؟ اسلام۔ وزن دار کیٛاہ چھُ؟ ایمان۔ وزن دار کیٛاہ چھُ؟ ایمان تہٕ اسلام۔ یِہوٚے اسلام چھُ اَسہِ کمپلیٖٹ وے آف لایف۔ یہِ اسلام چھُ اَسہِ مکمل ضابطۂ حیات۔ یہِ اسلام چھُ اَسہِ مکمل زندگی گُزارنٕچ وتھ ہاوان، وتھ باوان، طریٖقہٕ دِوان۔ اَسہِ خوشی چھا؟ اللہ بچٲیِن غم چھا؟ اَسہِ انفرٲدی زندگی چھا؟ اجتمٲعی زندگی چھا؟ اَسہِ کتھ چھُ پرٛژھُن؟ اسلامس۔ وٕنکیٚس چھِ اَسہِ خوشی۔ رۄب تھٲیِن یِمن خاندانن، یتھ جماعتس، یتھ علاقس خۄش تہٕ خۄشحال، غمو تہٕ ہمو نِش دِیِن نجات۔ آمین یا رب العالمین۔ وٕنکیٚس چھِ اَسہِ خوشی، أسۍ چھِ مجلسِ نکاحس منٛز، مگر اَسہِ چھُ اسلامس پرٛژھُن۔ مےٚ حض چھُ نکاح کرُن۔ ییٚلہِ یہِ کمپلیٖٹ وے آف لایف چھُ، ییٚلہِ یہِ مکمل ضابطۂ حیات چھُ، تیٚلہِ چھُ اَسہِ پرٛژھُن پرٛٮ۪تھ کُنہِ قدمس پٮ۪ٹھ کتھ؟ اسلامس۔ اگر برادری پرٛژھو، سُہ ہیٚکہِ دھوکہٕ تہِ دِتھ۔ برادری دپہِ، یہِ گژھِ آسُن، ڈیکوریشن گژھِ آسٕنۍ، مٲنٛزِ راتھ گژھِ آسٕنۍ، ہشہِ کٲنٛڈ گژھِ آسُن، نۄشہِ کٲنٛڈ گژھِ آسٕنۍ، گٮ۪ون وٲلۍ گژھن آسٕنۍ، گٮ۪ون واجِنۍ گژھن آسٕنۍ۔ چھِنہ ونان برادری یی؟ دہ ؤتِس منٛز تہِ آسہِ یی چلان، کوٹھسِس منٛز تہِ چھِ یی چلان، کرشن گامس منٛز تہِ چھِ یی چلان، مٹنس منٛز تہِ چھِ یی چلان، پہلگامس منٛز تہِ چھِ یی چلان، گامن منٛز تہِ چھِ یی چلان، قصبن منٛز تہِ چھِ یی چلان۔ دپان یہِ چھُ اکھ دۄہ آسان۔ کیٛاہ دپان؟ یہِ حض چھُ اکھ دۄہ آسان، اتھ دۄہس منٛز چھُ اجازت۔ ہٕکٕٹ کرو، تُمبکھ نٲر وایو، رباب انو، سارن انو، نوٚٹ انو، گٮ۪ون واجنہِ انہوکھ، گٮ۪ون وٲلۍ انہوکھ، نژن وٲلۍ انہوکھ، بچہٕ کٔٹۍ انہوکھ۔ مگر نہ، اگر أسۍ برادری پرٛژھو، اسہِ لگہِ دھوکہٕ۔ اسہِ چھُ پرٛژھُن اسلامس، اسہِ چھُ پرٛژھُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِہوٚے گوٚو اسلام مانُن۔ اکھ گوٚو زبٲنۍ پرُن، وندے حض قبیلہٕ کرونٕے، چھِنہ پران أسۍ سٲری مسلمان، وندے حض قبیلہٕ کرونٕے، مگر عملی طور چھِ ونان، ذات تہِ مانَے نہٕ چونُے۔ کامیٲبی کر چھِ؟ کامیٲبی ووٚن نعت خوانن۔ دوٚپُن، اگر ژےٚ کامیٲبی چھے ضروٗرت، تیٚلہِ ہسا چھُے ژےٚ پتہٕ پتہٕ پکُن کٔمِس؟ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، دُنیا تہِ سپدِ آباد، عقبیٰ تہِ سپدِ روشن۔ دُنیا تہِ سپدِ آباد، عقبیٰ تہِ سپدِ روشن۔ رٹ نال متہِ سعادت، پتہٕ پتہٕ پکُن چھُ نبیس۔ رٹ نال متہِ سعادت، پتہٕ پتہٕ پکُن چھُ نبیس۔ ییٚلہِ ژٕ تہٕ بہٕ پتہٕ پتہٕ پکنہٕ خٲطرٕ گژھو تیار، بلا لحاظ مسلک و جماعت، یِہوٚے گوٚو اسلام، یِہوٚے گٔے وفادٲری، یِہوٚے گوٚو کامیٲبی ہُنٛد راز۔ أسۍ سٲری پرٛژھو پننہِ خانٛدرٕ وِزِ، پننہِ خوشی وِزِ، پننِس دِل کِس قرار، پننِس چشمن ہٕنٛدِ شہجار محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو چھُ منتخب کوٚرمُت 6666 آیات بیناتن اندر۔ قرآن مجیدس منٛز کۭتیاہ آیات؟ 6666 آیات۔ یِمن آیات بیناتن منٛز چھُ خطبہ نکاح خٲطرٕ ژور آیات کٔرمٕتۍ منتخب جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ أتھۍ چھِ ونان خطبہ مسنون، أتھۍ چھِ ونان خطبۃ الحاجہ، أتھۍ چھِ ونان خطبہ نکاح۔ یِمو آیات بیناتو منٛز چھِ کٔژ آیات آمٕتۍ منتخب کرنہٕ ییٚمہِ خطبہٕ خٲطرٕ؟ ژور آیات۔ أسۍ چھِ وٕنیُک تام گٔمٕتۍ نکاح کران کمرس اندر، نہ چھِ، مےٚ کٔرۍزیو معاف، نہ چھِ پرن وٲلِس پتہ، نہ چھِ بوزن وٲلِس پتہ، نہ چھِ أمِس لڑکس پتہ، نہ چھِ لڑکی پتہ، نہ چھِ گوٚبرٕ مٲلِس پتہ، نہ چھِ کورِ مٲلِس پتہ۔ اما نکاحٕکۍ کیٛاہ چھِ تقاضہٕ؟ أسۍ چھِ روٲنی پران، امہِ پتہٕ چھُ ایجاب قبول کران، نہ چھِ آسان پتہ وکیلس، نہ چھِ آسان پتہ گواہن، نہ چھِ آسان پتہ کورِ مالٮ۪ن، نہ چھِ آسان پتہ گوٚبرٕ مالٮ۪ن۔ دہوتِکۍ مسلمان آسن ونان، اسہِ وٕچھ گۄڈنِکہِ لٹہِ نکاح، یتھ چھِ مایِک لاگنہٕ آمٕژ۔ یہِ چھَنہٕ مایِک اسہِ ہنگہٕ منگہٕ لٲجمٕژ، یاد گژھِ تھاوُن۔ اگر نہٕ مایِک آسہِ ہے تہِ أسۍ پرہو توتہِ نکاح، مگر مایِک کیازِ لٲجِکھ؟ امی پیغمبرن فرمو، سٲری پٔرِو صلی اللہ علیہ، فرمون، اعلنوا النکاح، نکاحس ٲسۍزیو کران اعلان، نکاح ٲسۍزیو نہٕ ژوٗرِ کران۔ نکاحس کیٛاہ ٲسِو کران؟ نکاحس ٲسۍزیو کران اعلان، نکاح ٲسۍزیو کران ننہِ وانہٕ، نکاح ٲسۍزیو نہٕ کران پوشیدٕ، نکاح خٲطرٕ ٲسۍزیو بستی کران انفارم، نکاح خٲطرٕ ٲسۍزیون بستی کران باخبر۔ یہِ چھُ حکم کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، اعلنوا النکاح، نکاحس کٔرۍزیو اعلان، پتہٕ تٲرۍزیو بستی فکرِ نکاح کیٛاہ گوٚو۔ ہے، اتھ منٛز چھِ ژور آیات پرنہٕ یِوان۔ یِمن ژورؤنی آیاتن منٛز چھُ اکہِ چیٖزُک حکم کران مشترک پروردگار، کورِ مٲلِس تہٕ گوٚبرٕ مٲلِس، اُمت چٮ۪ن کورٮ۪ن تہٕ اُمت کٮ۪ن گوٚبرن، یِمن کٲشِر پٲٹھۍ ونان مہراز تہٕ مہرِنۍ۔ مہراز تہٕ، یہِ چھُ سنسکرت لفظ، یہِ چھُ اصلی بٹو تھوٚومُت ییٚتہِ۔ کُس لفظ؟ مہراز۔ یہِ کمن ہُنٛد لفظ چھُ؟ سنسکرت لفظ۔ کمو کوٚرمُت انٹروڈیوس؟ بٹو۔ شرعی لفظ کیٛاہ چھُ؟ شرعی لفظ چھُ ناکح تہٕ منکوحہ۔ ناکح تہٕ منکوحہ۔ لڑکی چھُ اصلی آسان ولی، لڑکی چھُ اصلی وکیل آسان، مگر نکاح کاغذن پٮ۪ٹھ چھُ آسان وکیل لیکھِتھ، یہِ گژھِ بدلاوُن۔ نکاح کاغذن پٮ۪ٹھ گژھِ لیکھُن گۄڈٕنیتھ ولی، پتہٕ گژھِ ابلیغ لیکھُن وکیل۔ ولی کٔمِس چھُ روزُن؟ یاد گژھِ تھاوُن، یہِ تہِ چھَنہٕ پتہ، نکاح چھُ ہیٚچھناوُن۔ ولی چھُ اصلی ونان شرعی طور، ییٚمِس مول آسہِ رۄبن کوٚرمُت عطا، تیٚلہِ روٗزِن مول۔ اگر نہٕ مول آسہِ، تیٚلہِ روٗزِن بٕڈبب۔ اگر نہٕ بٕڈبب آسہِ، تیٚلہِ روٗزِن بوے۔ اگر نہٕ بوے آسہِ، تیٚلہِ روٗزِن پِتٕر۔ اگر نہٕ پِتٕر آسہِ، تیٚلہِ روٗزِن مام۔ اگر نہٕ مام آسہِ، تیٚلہِ روٗزِن ماسوٗ۔ اگر نہٕ ماسوٗ آسہِ، تیٚلہِ روٗزِن پۄپھوٗ۔ مگر ییٚتہِ چھُ منٛدچھان، بوے تہِ چھُ منٛدچھان ولی روزنس، مول تہِ چھُ منٛدچھان ولی روزنس۔ ییٚتہِ چھِ أسۍ بُنیٲدی طور بے خبر۔ کٔشیٖرِ اندر لگہِ وُنہِ واریاہ وقت اسلٲمی طور نکاح ادا کرنہٕ خٲطرٕ، واریاہ وقت۔ میانیو عزیزو، میانیو شفیقو، میانیو گوٚبرو، وکیل چھُ اصلی آسان لڑکس، لڑکی کیٛاہ چھُ آسان؟ ولی۔ کیٛازِ حدیثس اندر چھُ، لا نکاح الا بولی، نکاحٕے چھُنہٕ ولی سٕنٛدِ اجازتہٕ بغٲر۔ اگر ولی سٕنٛدِ اجازتہٕ بغٲر نکاح آو کرنہٕ، تتھ نکاحس چھُ وننہٕ یِوان، فنکاحها باطل، فنکاحها باطل، فنکاحها باطل۔ سُہ نکاح چھُ باطل، سُہ نکاح چھُ باطل، سُہ نکاح چھُ باطل۔ بیان کوٚر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے چھِنہٕ تِم نکاح صحیح کینٛہہ یِم کورٹن منٛز کرنہٕ یِوان۔ سڑکہِ پٮ۪ٹھ تُلان کٲنٛسہِ، رۄپیہِ 1000 دِوان، پتہٕ چھُس دپان، یہِ چھُم مام، یہِ چھُم پِتٕر، یہِ چھُم بوے۔ تِم نکاح چھِ شرعی نقطۂ نگاہ باطل۔ کیٛاہ چھِ؟ باطل۔ اپُز۔ تِم چھِ برابر توٚتتھ تام گۄناہ گار، یوٚتتھ تام نہٕ تِم پنُن یہِ کردار بدلاین۔ اگر گوٚمُت چھُ یُتھ ہیوٗ معاملہٕ، تِمن پزِ واپس یُن، تِمن پزن پنٕنۍ اولیاء کرٕنۍ رٲضۍ، تِمن پزن پنٕنۍ مٲلۍ مٲج کرٕنۍ رٲضۍ، تِمن پزن پنُن بوے بیٚنہِ کرُن رٲضۍ، تِمن پزِ پنُن پِتٕر کرُن رٲضۍ۔ ییٚمِس یُس ولی آسہِ رۄبن کوٚرمُت عطا، تٔمِس پزن تِم رٲضۍ کرٕنۍ۔ ادٕ چھُ ممکن اللہ تعالیٰ کرِ تِمن معاف تہٕ درگُدر۔ اللہ تعالیٰ دِیِن اسہِ اسلامس پٮ۪ٹھ عمل کرنُک توفیق۔ آمین یا رب العالمین۔ وۄنۍ کٔژ آیات چھِ پرنہٕ یِوان؟ ژور۔ اکھ آیت چھُ سورہ آل عمرانُک، اکھ آیت چھُ سورہ نساءُک، زٕ آیات چھِ سورہ احزابٕکۍ۔ ژور آیات چھِ نکاحس منٛز پرنہٕ یِوان۔ ژورؤنی آیاتن منٛز چھِ اکھ کتھ رۄب دِوان مشترک، دپان، اللہ تعالیٰ ہس کھوٗژِو، تقویٰ کٔرِو اختیار۔ امہِ برونٛہہ آسہِ سٮ۪ٹھاہ دعویٰ، بحث آسن کران دُکانن پٮ۪ٹھ، مکانن اندر، کھاہس پٮ۪ٹھ، باغن اندر، آفسن اندر، أسۍ ہسا چھِ وفادار۔ وفادٲری ترِ فکرِ ییٚلہِ نکاح۔ أسۍ دِموا اسلامس جاے؟ ییٚلہِ نکاح آسہِ گرس منٛز، أسۍ دِموا اسلامس جاے؟ کِنہٕ أسۍ کڑہون، اللہ بچٲیِن، اسلام پننہِ گرِ نٮ۪بر؟ کتھ تٔرۍزیو فکرِ پانس تہِ مےٚ تہِ۔ کیٛاہ؟ ییٚلہِ نکاح چھُ آسان، امہِ ساتہٕ کٔمِس چھِ أسۍ پرژھان؟ کٔمِس چھِ پرژھان؟ برادری، رشتس۔ اکھ چھُ ونان، نسا 4 کوینٹل چھِ مارٕنۍ۔ بیاکھ چھُ ونان، نسا 5 کوینٹل چھُ مارُن۔ اکھ چھُ ونان، نسا فلٲنۍ گٮ۪ون وول چھُ انُن۔ بیاکھ چھُ ونان، نسا فلٲنۍ گٮ۪ون وول چھُ انُن۔ اکھ چھُ ونان، نسا یہِ رسم تہِ گژھِ آسُن، یہِ رٮ۪واج تہِ گژھِ آسُن۔ وۄنۍ گژھِ یِم چیٖز تہِ آسٕنۍ تہٕ یِم چیٖز تہِ آسٕنۍ۔ امہِ ساتہٕ چھِ أسۍ سارنٕے ہُنٛد مانان، مگر أکِس چھِنہٕ پرژھنٕے، سُہ گوٚو اسلامس، نہ پیغمبر اسلام صلی اللہ علیہ۔ اسلامس چھِ پرژھان۔ اسلام چھُ امہِ ساتہٕ أسۍ پننہِ گرِ نٮ۪بر کڑان۔ کیٛاہ چھِ کران؟ پننہِ گرِ نٮ۪بر۔ پتہٕ چھِ أسۍ کران تی، یہِ اسہِ رسم تہٕ رٮ۪واج چھُ ونان۔ اوے چھِ کٔشیٖرِ اندر وٕنکیٚنس نکاح کرنہٕ پتہٕ، 6 رٮ۪تھ گُزرنہٕ بعد، ؤری گُزرنہٕ بعد، رشتس پٮ۪وان پھوٗٹ، اللہ تعالیٰ دِیِن نجات۔ ؤری تہِ چھُنہٕ نیران نکاحس، 6 رٮ۪تھ تہِ چھِنہٕ نیران نکاحس۔ وجہ کیٛاہ چھُ آسان؟ اسہِ چھُ نکاح وِزِ آسان کٔرمٕژ اللہ تعالیٰ سٕنٛز بغاوت، اللہ تعالیٰ سٕنٛز نافرمٲنی۔ اسہِ چھِ آسان نافرمٲنی کٔرمٕژ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ وٕچھِو نکاح کیٛاہ اوس در زمانہ محمد رسول اللہ۔ وٕچھِو کوٗتاہ سہل اوس۔ بخاری چھِ گواہ کتاب النکاح، حضرت سہل بن سعد چھُ راوی رضی اللہ تعالیٰ عنہ۔ اسہِ مسلمانن چھُ ژور نکاح کرُن تام اجازت۔ کٔژ نکاح؟ بیک وقت ہٮ۪کو أسۍ کٔژ خاندارنہِ تھٲیِتھ؟ کتھ کٔرِو حض، کٔژ حض؟ تُہۍ ما کھوژان؟ کٔژ؟ ژور۔ مگر یہِ چھِ کنڈیشنل۔ اتہِ چھُ ہٲیِتھ، فانكحوا ما طاب لكم من النساء مثنى وثلاث ورباع۔ مستوراتن سۭتۍ کٔرِو نکاح یِمن سۭتۍ تۄہہِ خۄش کَرِوٕ، دۄن دۄن، ترٛٮ۪ن ترٛٮ۪ن، ژورن ژورن۔ یُس قرآنِ مجیدٕچ ترتیٖب چھِ، یہِ چھُ سورہ نساء۔ گۄڈٕ چھِ تتہِ ہٲیِتھ زٕ، پتہٕ چھُ ہٲیِتھ ترٛےٚ، پتہٕ چھُ ہٲیِتھ ژور، پتہٕ چھُ لاسٹس ونان رۄب، فَإِنْ خِفْتُمْ أَلَّا تَعْدِلُوا فَوَاحِدَةً۔ ہرگاہ ژےٚ مردس آسی خوف، بہٕ ہٮ۪کہٕ نہٕ دۄن سۭتۍ کٔرِتھ انصاف، ترٛٮ۪ن سۭتۍ کٔرِتھ انصاف، ژورن سۭتۍ کٔرِتھ عدل تہٕ انصاف، تیٚلہِ چھُ فواحدہ، تیٚلہِ چھُ چانہِ خٲطرٕ کٲفی اکٲے، تیٚلہِ چھُ چانہِ خٲطرٕ کٲفی۔ اگر نہٕ دۄن ہیٚککھ انصاف کٔرِتھ، ترٛٮ۪ن ہیٚککھ انصاف کٔرِتھ، ژورن ہیٚککھ انصاف کٔرِتھ۔ معاذ ابن جبل، سٲری پٔرِو رضی اللہ تعالیٰ۔ معاذ ابن جبلس ٲسۍ زٕ نکاح۔ کٔژ نکاح؟ ییٚمہِ دۄہ تٔمِس آسہِ أکِس نکاحس نِش گژھُن، بیٚیہِ سٕنٛدِس گرس منٛز اوس نہٕ وضوٗ تہِ کران کینٛہہ، تریشہِ دام تہِ چٮ۪وان کینٛہہ، یاد تھٲیزیو، تریشہِ دام تہِ چٮ۪وان کینٛہہ، نہ اوس کران وضوٗ بیٚیِس گرٕ واجنہِ ہٕنٛدِس کمرس اندر، نہ اوس تتہِ تریشہِ دام چٮ۪وان۔ دپان اوس، یہِ ما گژھِ عدلس تہٕ انصافس منافی۔ أمِس گُزرے یِم خاندارنہِ بیک وقت طاعون سۭتۍ۔ ییٚلہِ شامس منٛز طاعون ووٚتھ، پانہٕ تہِ گُزریو یہِ امے طاعون سۭتۍ۔ کُس؟ معاذ ابن جبل رضی اللہ تعالیٰ عنہ۔ یِم أمِس زٕ خاندارنہِ آسہٕ، یِم تہِ گُزرے امے طاعون سۭتۍ بیک وقت۔ وۄنۍ آسہٕ نا یِم دفن کرٕنۍ۔ وٕچھ انصاف کتھ چھِ ونان۔ أمۍ دوٚپ، اگر بہٕ اکھ کرن گۄڈٕ دفن، پتہٕ کرن بیاکھ دفن پننہِ ذہنہٕ مطابق، یہِ ما گژھِ انصافس خلاف؟ أمۍ ترٲے چیٖرِ، قرعہ اندٲزی۔ امہِ پتہٕ دوٚپُن، ییٚمۍ سُنٛد ناو گۄڈٕ نیرِ، سۄے کرن دفن، ییٚمۍ سُنٛد دوٚیِم ناو نیرِ، سۄ کرن دوٚیمہِ لٹہِ دفن۔ انصافس گژھِ نہٕ گژھُن اورٕ یورٕ کینٛہہ۔ میانیو عزیزو، میانیو شفیقو، وٕچھ نکاح کیٛاہ اوس سہل تہٕ آسان۔ رسول اکرم صلی اللہ علیہ وسلمس اوس اجازت، تِم ہیٚکہِ ہن ژورو علاوٕ تہِ کٔرِتھ۔ سورہ احزابس منٛزٕے چھُ، "خاصة لك من دون المؤمنين"، یہِ حض چھُ چانہِ خٲطرٕ خاص۔ ژورو علاوٕ ہیٚکہِ نہٕ چون اُمتی کٔرِتھ، سُہ ہیٚکہِ ژور کٔرِتھ، مگر تۄہہِ چھُو ژورو علاوٕ اجازت۔ کٔمِس؟ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے ٲسۍ تِمن 12 نکاح۔ کٔژ نکاح؟ 12۔ 11 ٲسۍ آزاد، اکھ ٲس کنیز۔ کنیز اوس ناو ماریا قبطیہ رضی اللہ تعالیٰ عنہا۔ گۄڈٕنیُک نکاح اوس حضرت خدیجہ سۭتۍ رضی اللہ تعالیٰ، دوٚیِم نکاح اوس حضرت سودہ بنت زمعہ سۭتۍ، ترٛیٚیِم نکاح اوس عائشہ صدیقہ سۭتۍ رضی اللہ تعالیٰ عنہا سۭتۍ۔ رسول اللہ صلی اللہ علیہ وسلم چھِ گرِ تشریف فرما، یکدم آیہِ خاتوٗن اکھ۔ دوٚپُن، بہٕ چھَس ہِبہٕ کران پنُن پان، بہٕ چھَس یژھان تۄہہِ سۭتۍ نکاح کرُن یا رسول اللہ صلی اللہ علیہ وسلم۔ کٔمِس سۭتۍ یژھان نکاح کرُن؟ جناب محمد رسول اللہ صلی اللہ علیہ وسلم سۭتۍ۔ راوی کران بیان، فنظر الیہا، أمِس کُن وُچھ، أمِس کُن تُل چشمانِ مبارک جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ جُکایکھ پننہِ چشمانِ مبارک۔ یہِ اوس اشارٕ، مےٚ چھُنہٕ وٕنکیٚنس نکاح کرنُک اجازت، بہٕ چھُس نہٕ اللہ تعالیٰ سٕنٛدِ حُکمہٕ نٮ۪بر نیران، وٕنکیٚس چھُنہٕ مےٚ تۄہہِ سۭتۍ نکاح کرُن، وٕنکیٚس چھُنہٕ مےٚ تۄہہِ سۭتۍ نکاح کرُن۔ اتہِ اوس صحابی، یہِ اوس جوان، أمۍ دوٚپ، تیٚلہِ کرٕ بہٕ أمِس سۭتۍ نکاح۔ مجلس نکاح چھَنا؟ حٮ۪س تھٲیزیو۔ روحٲنی مول چھُ اُمتس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ روحٲنی مٲلِس چھُ ونان پنُن نیٚچوٗ، پنُن ساتھی، بہٕ حض کرٕ نکاح۔ کتھ چھا فکرِ تران؟ امیُک مطلب گوٚو، مےٚ چھُ نیٚچوٗ، مےٚ چھِ کوٗر، یہِ گٔے بالغ۔ اگر أمِس جسم آسہِ تقاضہٕ کران، مےٚ گوٚژھ آسُن نکاح، یہِ ہیٚکہِ مٲلِس ؤنِتھ، مےٚ کٔرِو نکاح۔ راتھ سمکھیو مےٚ جامع اہل حدیث شیر باغس نٮ۪برٕ کنہِ جوان۔ دوٚپُن، بہٕ ژھُنُس گرِکیو کٔڑِتھ۔ مےٚ دوٚپمَس، ژٕ کیٛازِ ژھُنہکھ کٔڑِتھ؟ دوٚپُن، مےٚ دَپیٛاو گرِکٮ۪ن، مےٚ چھُ جسم کران تقاضہٕ، بہٕ کرٕ نکاح۔ بہٕ کرٕ؟ تِمو دوٚپ، ژٕ چھُکھ گوٚمُت زیٖٹھۍ کِنۍ، لہذا دیُت نہٕ مےٚ تِمو گرِ روزنہٕ۔ کتھ چھا تۄہہِ فکرِ تران؟ بدکٲری چھُ اجازت، مگر نکاحس چھُنہٕ اجازت۔ لڑکہٕ کٔرتن غلط، لڑکی کٔرتن غلط، مگر مول چھُ دپان، وُنہِ چھِ لۄکٹٕے۔ موج چھِ دپان، وُنہِ چھِ لۄکٹٕے۔ نہ، یُتھُے تۄہہِ باسہِ بالغ گٔے اولاد، یِمن گژھِ کرُن نکاح۔ امہِ خٲطرٕ چھُنہٕ ضروٗری کینٛہہ 30 وُہُر گژھِ واتُن، 35 وُہُر گژھِ واتُن۔ امہِ خٲطرٕ چھُنہٕ ضروٗری کینٛہہ گۄڈٕ گژھِ یہِ پروفیسر بنُن، گۄڈٕ گژھِ یہِ لیکچرر بنُن، گۄڈٕ گژھِ یہِ ہاے کلاس بزنس مین بنُن۔ یہِ چھُ چون تہٕ میون ذہن، یہِ چھُ اسلامس منافی، یہِ چھُ اسلامس اگینسٹ۔ کیازِ اسلامن دوٚپ، ترٛٮ۪ن شخصن چھُ تھوٚومُت مٹہِ رۄبن، یِمن کرِ پانہٕ مدد ذاتِ پاکہِ حضرت اللہ۔ تِمن ترٛٮ۪ن منٛز چھُ والناکح الذی یرید العفاف، الناکح الذی یرید العفاف، یِمن منٛز چھُ سُہ نکاح کرن وول لڑکہٕ ییٚمِس پننہِ جایہِ چھُ اُمید تہٕ پننہِ جایہِ چھِ تڑپ، مےٚ گوٚژھ اللہ تعالیٰ عفتس کرُن رٲچھ، عصمتس کرُن رٲچھ، اخلاقس کرُن رٲچھ، کردارس کرُن رٲچھ۔ اگر یہِ امہِ نیت کرِ نکاح، أمِس سادِ ذاتِ پاکہِ حضرت اللہ جل شانہ۔ اوے چھُ قرآن ونان، یِم تُہۍ نکاح کرن وٲلۍ چھِو، تُہۍ روٗزِو باخبر۔ سورہ نور کہِ حوالہٕ، تُہۍ روٗزِو باخبر۔ نکاح سۭتۍ کیٛاہ دیٖوٕ رۄب؟ یُتھ نہٕ تۄہہِ باسِوٕ، نکاح سۭتۍ چھِ تِم چیٖز یِم آز چھِ اَسہِ نکاحن منٛز انٹروڈیوس کٔرمٕتۍ، یِم چھِ غٲرن ہٕنٛدۍ چیٖز۔ کٕہٕنٛدۍ چیٖز؟ غٲرن ہٕنٛدۍ چیٖز۔ غٲرو کوٚر اَسہِ انٹلیکچوئل وار۔ تِمو دوٚپ، یِمن نِمو نکاح تہِ أسی، یِمن نِمو لباس تہِ أسی، یِمن نِمو سٹائل تہِ أسی، یِمن نِمو کھٮ۪ن چٮ۪نُک طریٖقہٕ تہِ أسی، یِمن نِمو وۄتھُن تہٕ بِہُن تہِ أسی۔ اتھ چھِ ونان غزوہ فکریہ، اتھ چھِ ونان انٹلیکچوئل وار۔ أسۍ تھٲیِکھ اونلی بائی نیم مسلم۔ أسۍ چھِ ناوٕکۍ مُسلمان۔ ییٚلہِ اَسہِ خانٛدر آسہِ، سٲنِس گرس منٛز چھُ آسان ویسٹرن کلچر، یورپن کلچر، ہیٚنٛدٮ۪ن ہُنٛد کلچر۔ مبارک چھُ میٖر صٲبس، مبارک چھُ بشیٖر صٲبس۔ ییٚتھٮ۪ن چھُ کُنہِ حدس تامتھ اسلٲمی کردار نظرِ یِوان۔ اللہ تعالیٰ کٔرِن یِمن کورٮ۪ن ڈٮ۪کہٕ پوٗرٮ۪ر عطا، یِمن کٔرِن ابدالآباد پروردگار، یِمن کٔرِن خۄشحال زندگی عطا۔ بظٲہِر آسہِ بستی اندر وٕنکیٚنس کتھ کتھ چلان، یہِ کیٛاہ ضروٗرت اوس؟ بظٲہِر آسہِ رشتہٕ دار تہِ وٕنکیٚنس اورٕ یورٕ کتھٕ ونان، مگر اتھ چھُنہٕ بامبرُن کینٛہہ، کیازِ رٲضۍ گژھِ گژھُن پروردگار، اتباع گژھِ گژھٕنۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو کوٚر بیان، بدأ الاسلام غریبا وسیعود کما بدأ غریبا فطوبى للغرباء۔ اسلام آو تہِ اجنبی حالتس منٛز، اسلام گژھِ بیٚیہِ اجنبی، مگر أکِس جمٲژ دیُت مبارک۔ وٕنکیٚس دِمہٕ بہٕ مبارک بشیٖر صٲبس، وٕنکیٚس دِیِو تُہۍ مبارک بشیٖر صٲبس، مگر ییٚمِس مبارک دی محمد رسول اللہ صلی اللہ علیہ وسلم، سُہ کوٗتاہ خۄش قسمت چھُ۔ تٔمِس بہٕ مبارک دِما یا تٔمِس ژٕ رٲضۍ گژھکھا یا نہ گژھکھ؟ تٔمِس ژٕ خۄش گژھکھا یا نہ گژھکھا؟ أمِس چھُ مبارک بٲدی دِوان۔ مبارک بٲدی کُس چھُ دِوان؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ سُہ کٔمِس چھُ مبارک بٲدی دِوان؟ تٔمِس اُمتیَس، الذی یصلحون، یُس اصلاح کرِ۔ کمہِ ساتہٕ؟ عند فتنة الامة الفساد، یُس امت کہِ فساد وِزِ کرِ پننِس پانس سنت مطابق وفادار پیش۔ یہِ أمِس دیٖنن آسہِ ووٚنمُت، یہِ أمِس پیغمبرن آسہِ ووٚنمُت، یہِ نیرِ نہٕ تمہِ نٮ۪بر۔ أمِس گژھِ بظٲہِر ماسوٗ ناراض، أمِس گژھِ سوٚنۍ ناراض، أمِس گژھِ پِتٕر ناراض، أمِس گژھِ بوے ناراض، أمِس گژھِ پیٚچِنۍ ناراض، أمِس گژھِ پۄپھوٗ ناراض۔ کیازِ یِمن مستوٗراتن چھُ یِوان تیٚلہِ کُنہِ جایہِ خانٛدرس مزٕ، ییٚلہِ یِمن اتھس کٮ۪تھ تُمبکھ نٲر آسہِ، ییٚلہِ یِم ونوُن ونن، ییٚلہِ یِم مہرازس پتہٕ پتہٕ نیرن 2 میٖل، پتہٕ چھِنہٕ گاڑِ والٮ۪ن یِم جایی ترٛاوان، پتہٕ چھُ پٮ۪وان مردن مداخلت کرٕنۍ، یِم اورٕ یورٕ کرٕنۍ۔ کیازِ؟ یِمن چھُ باسان تیٚلہِ چھُ خانٛدر، ییٚلہِ أسۍ راتس وُنیُندُر کرو، ییٚلہِ أسۍ راتس، اللہ بچٲیِن، مرد زنن ہُنٛد اختلاط کرو پیش۔ یہِ سٲرٕے چھِ نافرمٲنی، یہِ سٲرٕے چھِ شریعتس منٲفی کردار۔ اتھ چھُنہٕ خۄش گژھان پروردگار، امہِ سۭتۍ چھنہٕ اتباع گژھان جناب محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛز۔ لہذا یِمو عزیزو ییٚتھٮ۪نس امیُک اہتمام کوٚر، یِمو اتھ منٛز رشتہٕ دارو أمِس سوز، تِمن سارنٕے چھُ مبارک دِوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تۄہہِ ہسا کٔروٕ میٲنِس سنتس پٮ۪ٹھ پنُن پان عمل پیرا پیش۔ سنت دٔپِتھ گوٚو میون طریٖقہٕ دیُتوٕ تۄہہِ ہٲیِتھ، اور اتھ پٮ۪ٹھ ہسا چھُ تۄہہِ مبارک بٲدی از طرفِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ خاتوٗن آیہِ، أمۍ دوٚپ، "بہٕ کرٕ نکاح۔" رسول اللہ صٲبن فرمووُس، "مےٚ چھُنہٕ وٕنکیٚس نکاح کرُن۔" اتہِ ووت صحابی، دوٚپُن، "تیٚلہِ کرٕ بہٕ نکاح۔" یہِ کٔمِس چھُ عرض کران؟ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلہٕ کیٛاہ درٛاو؟ اگر کوٗر چھِ بالغ، نیٚچوٗ چھُ بالغ، اگر سُہ مٲلِس وَنہِ، "مےٚ کر نکاح"، مٲلِس گژھِ نہٕ ادروایز گژھُن، مول گژھِ نہٕ تٔمِس ناراض گژھُن۔ کیازِ؟ یہِ نکاح چھُ کُنہِ ساتہٕ فرض سپدان۔ کُنہِ ساتہٕ کیٛاہ چھُ یہِ سپدان؟ عام حالتن منٛز کیٛاہ چھُ نکاح؟ سنت۔ عام حالتن منٛز کیٛاہ چھُ نکاح؟ مگر کُنہِ ساتہٕ چھُ یہِ فرض۔ فرض کمہِ ساتہٕ چھُ؟ ییٚلہِ لڑکس باسہِ، لڑکی باسہِ، اگر نہٕ بہٕ نکاح کِس رشتس منٛز گنڈنہٕ آس، بہٕ گژھٕ گۄناہ گار۔ بہٕ کیٛاہ گژھٕ؟ کتھ چھوا فکرِ تران؟ بہٕ گژھٕ گۄناہ گار، بہٕ گژھٕ بد اخلاق، بہٕ گژھٕ بے حیٲیی منٛز مبتلا۔ تمہِ ساتہٕ چھُ یہِ کمپلسری، تمہِ ساتہٕ چھُ یہِ فرض۔ تمہِ ساتہٕ کیٛاہ چھُ یہِ؟ اگر نہٕ وۄنۍ مٲلۍ امہِ ساتہٕ انتظام کوٚر، یا بوے چھُ امہِ ساتہٕ ولی، یا پِتُر چھُ امہِ ساتہٕ ولی، یِمو کوٚر نہٕ انتظام أمِس بچی ہُنٛد کینٛہہ، أمِس لڑکہٕ سُنٛد کینٛہہ، اگر یہِ بچہِ گوٚو گۄناہ گار، اگر یہِ بچی گٔے گۄناہ گار، سٲری عٲلم چھِ یتھ کتھِ پٮ۪ٹھ اتفاق تھاوان، ییٖتیٛاہ گۄناہ گار یِم لڑکہٕ تہٕ لڑکی چھِ، ییٖتیٛاہ گۄناہ گار چھِ برابر یِہُنٛد مول تہٕ موج در دربارِ حضرت اللہ، ییٖتیٛاہ گۄناہ گار چھِ یِہِنٛدۍ سرپرست در دربارِ حضرت اللہ۔ أمۍ صحابین دوٚپ، "تیٚلہِ کر بہٕ نکاح۔" کٔمِس ووٚنُن؟ جناب محمد رسول اللہ۔ رسول اللہ صلی اللہ علیہ وسلم فرموس، نکاح خٲطرٕ چھُ لٲزمی چیٖز مہر۔ کیٛاہ چھُ؟ یہِ کوٗتاہ گژھِ آسُن؟ مہر کوٗتاہ گژھِ آسُن؟ مےٚ چھُ نکاح ونُن آز، اوے ؤنۍ مےٚ یِم کینٛہہ مسٲیِل تِم، یِم یتھ بستی اندر شاید وُنیُک تام مایکہِ پٮ۪ٹھ آسن نہٕ وننہٕ آمٕتۍ کینٛہہ، اوے ؤنۍ مےٚ یِم مایکہِ پٮ۪ٹھ۔ کیازِ ؤنِم؟ تاکہِ تۄہہِ تہٕ مےٚ ترِ فکرِ۔ نکاح کتھ چھِ ونان؟ شرعی نکاح، اسلٲمی نکاح۔ نکاح خٲطرٕ چھِ زٕے چیٖز، اکھ چھُ مہر، بیٚیہِ چھِ وٹھل۔ اکھ چھُ مہر، بیٚیہِ کیٛاہ چھِ؟ دۄشوے خرچہِ چھِ گوٚبرس۔ دۄشوے خرچہِ کٔمِس چھِ؟ مہر کٔمِس چھُ دیُن؟ لڑکس۔ یہِ دعوت ولیمہ کٔمِس چھِ کرٕنۍ؟ گوٚبرس۔ ولیمہ چھُ اصلی یِوان مُجرا، یاد گژھِ تھاوُن۔ ولیمہ چھُ سۄے دعوت یِوان مُجرا، ییٚلہِ یِمن بچس تہٕ بچی چھُ رۄخصتی کران۔ مثلاً ژٔنٛدٕروار گٔے رۄخصتی یا بٹوار گٔے رۄخصتی۔ ییٚلہِ یِم زٕ بٲژ کرن پانہٕ ؤنۍ مُلاقات، دوٚیمہِ دۄہ یا شُکرانٕچ دعوت، سۄے گٔے ولیمہ۔ سۄے گٔے۔ کٔشیٖرِ منٛز اوس راتھ تام رٮ۪واج۔ ییٚتہِ ٲسۍ نہٕ ترٛٮ۪ن دۄہن دِوان بچس تہٕ بچی مُلاقات کرنہٕ۔ اوسا رٮ۪واج راتھ تام؟ ترٛٮ۪ن دۄہن ٲسۍ نہٕ یِمن کُٹھ دِوان، یا چھُ دیٖن، یہِ چھُ ہیٚچھُن۔ شریعت چھُنہٕ یہِ مانان، شریعت چھُنہٕ یہِ مانان۔ وٕچھ، ترٛیٚیہِ دۄہہِ کیٛاہ ٲسۍ کران؟ ترٛیٚیمہِ دۄہہِ اوس یہِ لڑکہٕ تہٕ لڑکی نیران، یِم ٲسۍ ماہر تہٕ ماہرنہِ، یہِ تُلان، یہِ حظ، ترٛٲم، یتھ اندر تہر ٲس آسان یا وُگرٕ اوس آسان۔ امہِ پتہٕ ٲسۍ یِم گژھان، یُس علاقس منٛز استان آسہِ ہے، زیارت آسہِ ہے، یتھ تُہۍ زیارت چھِو ونان۔ امہِ پتہٕ ٲسۍ یِم گژھان اتھ زیارتس پٮ۪ٹھ، اتھ استانس پٮ۪ٹھ، یہِ تہرٕ ترٛٲم ہٮ۪تھ۔ کمہِ خٲطرٕ؟ اللہ بچٲیِن، یہِ ٲس ان پڑھگی۔ یعنی یِم ٲسۍ اظہار کران، اسہِ ہسا چھُ ازچہِ رٲژ کرُن پانہٕ ؤنۍ مُلاقات، اتھ چھُنہٕ شریعت اجازت دِوان۔ یاد گژھِ تھاوُن، شریعتن ووٚن، "کل امتی معافی الا المجاہرون"۔ پرٛٮ۪تھ کٲنٛسہِ اُمتیَس چھِ معٲفی مُمکِن، مگر أکِس دی نہٕ پروردگار معٲفی کینٛہہ، یُس دۄن بٲژن ہُنٛد راز ترٛایہِ برسرِ بازار۔ تٔمِس کرِ نہٕ معاف ذاتِ پاکہِ حضرتِ۔ ولیمہ کیٛاہ گوٚو وۄنۍ؟ ولیمہ گوٚو ییٚمہِ ساتہٕ رۄخصتی گٔے، دۄیو بٲژو کوٚر مُلاقات پانہٕ ؤنۍ، امہِ پتہٕ دوٚیمہِ دۄہہِ گژھِ دعوت یِنۍ کرنہٕ، سۄے گوٚو ولیمہ۔ یُس أسۍ گۄڈٕنِکے دۄہ چھِ دعوت کران، یہِ گوٚو سال۔ اتھ کیٛاہ چھِ ونان؟ اتھ کیٛاہ چھِ ونان؟ ولیمہ کیٛاہ گوٚو؟ دۄن بٲژن ییٚلہِ مُلاقات کرنُک شرف دی پروردگار، دوٚیمہِ دۄہہِ گژھِ آسُن شُکرانٕچ دعوت، تتھ چھِ ونان ولیمہ۔ اتھ شُکران کِس دعوتس منٛز چھُ گوٚبرٕ مٲلسٕے پرٛژھُن کورِ مٲلِس۔ کورِ مٲلِس چھُنہٕ اسلامن دوٚپمُت ژٕ کر دعوتُک اہتمام۔ کورِ مٲلِس ووٚن اسلامن ژٕ دِن صرف کوٗر۔ کیٛاہ دِن؟ یُس یہِ کورِ مٲلۍ سٕنٛدِ گرِ أسۍ سالٕرۍ چھِ یِوان، 70، 60، 50، 30، 20، یہِ سورُے چھُ اسلافن نِش پوشیدٕ۔ اسلاف چھِنہٕ ٲسمٕتۍ امہِ کردارٕکۍ قٲیِل۔ اسلافو چھُ ووٚنمُت، یُس زن نکاح چھُ، نکاحس منٛز یِم خرچہِ چھِ، یِم سٲری خرچہِ چھِ گوٚبرٕ مٲلِس، کورِ مول چھُ آمُت امہِ نِش بری کرنہٕ۔ کورِ مٲلۍ سٕنٛدِ گرِ چھنہٕ مخصوٗص دۄہن منٛز دعوتُک اہتمام نظرِ یِوان، دعوتُک اہتمام نظرِ یِوان۔ یہِ کتہِ آو؟ یِتھ پٲٹھۍ تۄہہِ مےٚ ووٚن، مہراز تہٕ مہرِنۍ، یہِ چھُ برابر اَسہِ غٲرن ہُنٛد تاثیٖر توٚرمُت۔ دراصل چھِ اتھ ونان بارات۔ کیٛاہ چھِس ونان؟ یاد تھٲیزیو کتھ۔ بارات چھُ درٛامُت بر یاترا منٛز۔ کمہِ منٛز درٛامُت؟ بارات چھُ درٛامُت بر یاترا منٛز۔ یہِ ٲسۍ تُلان بٹہٕ سۭتۍ پانس۔ یاترا۔ 60، 100، 150، 200۔ یُس أمِس کورِ مٲلۍ سٕنٛدِ گرِ اوس میلان داج، کیٛاہ اوسُس میلان؟ اسلامس منٛز چھا داجُک کنسپٹ؟ اسلامس منٛز چھا ڈاوری ہُنٛد کنسپٹ؟ اسلامس منٛز چھُ صرف کنسپٹ، کورِ مول دِیِن کوٗر اور گوٚبرٕ مول دی مہر، بیٚیہِ کرِ شُکرانٕچ دعوت۔ اسلامس اندر چھِنہٕ یِم چیٖز کینٛہہ، ڈاوری، داج تہٕ دہیج، یہِ چھُنہٕ اسلامس اندر کینٛہہ۔ ہُم ٲسۍ تُلان 150 نفر، 200 نفر سۭتۍ۔ تتہِ اوس تِمن میلان ڈاوری، داج، دہیج۔ تتھ ٲسۍ تِمن وتہِ پٮ۪وان ژوٗر۔ کیٛاہ ٲسِکھ پٮ۪وان؟ اتھ ڈاوری ڈِفینڈ کرنہٕ خٲطرٕ، پروٹیکٹ کرنہٕ خٲطرٕ ٲسۍ تِم تُلان پانس سۭتۍ بارات۔ کیٛاہ ٲسۍ تُلان؟ امے منٛز روٚٹ مسلمانو تہِ، أسۍ تہِ ہسا آسو کورِ مٲلۍ سُنٛد گرٕ گژھان بارات ہٮ۪تھ۔ اصلی کیٛاہ چھِ اتھ ونان؟ بر یاترا۔ کیٛاہ چھِس ونان؟ یہِ کمو چھُ کوٚرمُت انٹروڈیوس؟ غٲرو۔ اسلامس اندر چھنہٕ امہِ چیٖزٕچ گُنجٲیش، اوے چھُ شریعت ونان تُہۍ کھوٗژِو، تُہۍ کٔرِو شریعت مطابق نکاح، تُہۍ مہٕ کٔرِو برادری مطابق، رسم مطابق، رواج مطابق مہٕ کٔرِو تُہۍ نکاح کینٛہہ۔ وۄنۍ ییٚلہِ تۄہہِ شریعت مطابق نکاح کوٚروٕ، بہٕ کرٕ مختصر۔ کیٛاہ؟ شریعت مطابق نکاح کرنہٕ پتہٕ چھُ تۄہہِ دۄشوٕنی خاندانن، بلکہِ ترٛٮ۪شوٕنی خاندانن اللہ تعالیٰ ذمہٕ دٲری عٲیِد کران۔ وۄنۍ کٔرۍزیو رشتہٕ دٲری ہٕنٛدۍ حقوٗق حق ادائیگی منٛز اننُک کردار پیش۔ وۄنۍ چھُ تُہنٛدِس دیٖنس تہٕ ایٖمانس امتحان۔ تُہۍ چھِو ہلم دٲرِتھ گژھان، دپان چھِوکھ بہٕ بناوَن کوٗر، وۄنۍ دِزٮ۪ن یہِ کوٗرٕے پیش کٔرِتھ۔ تُہۍ چھِو ہلم دٲرِتھ گژھان، دپان چھِکھ مےٚ چھِ کوٗر ضروٗرت، بس بہٕ انہٕ سوٗٹھ تہِ پانے۔ وٕچھ لفظ کیٛاہ چھُ گژھان۔ لفظ چھُ گژھان، ییٚلہِ کورِ مٲلِس چھُ یِوان گوٚبُر مول کورِ مانٛگہِ، دپان چھُس مےٚ چھِ کوٗر ضروٗرت، بس بہٕ انہٕ سوٗٹھ تہِ پانے، میانے گرِ پٲرِ، مےٚ چھُنہٕ چون کٕہٕنۍ تہِ چیٖز ضروٗرت۔ مگر ییٚلہِ رٮ۪تھ کھنٛڈ چھُ گُزران، أمِس کورِ چھُ یِوان ٹارچر کرنہٕ۔ انڈائریکٹلی چھُ کورِ یِوان وننہٕ، ڈاوری ان، داج ان، بیڈے انہِ ہیٚکھ پانسٕے لگہِ ہی بکار، واشنگ مشیٖنے انہِ ہیٚکھ پانسٕے لگہِ ہی، اگر کلر ٹی وی تہِ انہِ ہیٚکھ پانسٕے لگہِ ہی بکار، اگر بستر جوڑا تہِ انہِ ہیٚکھ پانسٕے لگہِ ہی، اگر ترام بان جوڑا تہِ انہِ ہیٚکھ پانسٕے لگہِ ہی۔ گۄڈٕنیتھ کیٛاہ چھُ گوٚمُت؟ ہلم دٲرِتھ۔ کیٛاہ چھُنس ووٚنمُت؟ مےٚ چھِ کوٗر ضروٗرت، بس۔ چانہِ گرِ، أڑۍ چھِ ونان، چانہِ گرِ کھیوٚن چھُ مےٚ حرام۔ یہِ گژھِ نہٕ ونُن، یہِ چھُ غٲر شرعی لفظ۔ اگر وٕنکیٚنس مہمان آیہِ، یِم چٮ۪ن چایہِ پیالہٕ، اگر بتہٕ پھوٚل تہِ کھٮ۪ن، لا بأس فیہ، کانٛہہ حرجہِ چھُنہٕ۔ البتہ رسوماتن تہٕ رٮ۪واجاتن چھُ کلہٕ ژٹُن۔ یِم کٔمۍ چھِ کٔرمٕتۍ یِم رٮ۪واج انٹروڈیوس بستی منٛز؟ ژےٚ تہٕ بدلاوٕنۍ کٔمِس چھِ؟ بدلاوٕنۍ کٔمِس چھِ؟ بدلاوٕنۍ تہِ چھِ ژےٚ تہٕ مے، اگر نہٕ أسۍ بدلاونہٕ خٲطرٕ گژھو تیار۔ لہذا چھُ بشیر احمدس سادُن، لہذا چھُ کورِ مٲلِس سادُن، گوٚبرٕ مٲلِس سادُن۔ وۄنۍ یُس تۄہہِ وعدٕ چھُو کوٚرمُت، یہِ کٔرۍزیو برابر۔ رشتہٕ دٲری ہٕنٛدۍ حقوٗق وٲلۍزیو نکھٕ، کیازِ اللہ تعالیٰ چھُ رشتہٕ دٲری متعلق تہِ پرٛژھ گٲر کرن وول۔ ییٚتہِ نمازِ متعلق کرِ رۄب پرٛژھ گٲر، تتہِ کرِ رشتہٕ دٲری متعلق تہِ پرٛژھ گٲر۔ رۄبِ کائناتن ییٚمہِ ساتہٕ کائنات بنٲو، رشتہٕ دٲری تہِ کٔرٕن پٲدٕ۔ رشتہٕ دٲری کوٚر کلام رۄبس سۭتۍ۔ کٔمِس سۭتۍ کوٚرُن کلام؟ رۄبس سۭتۍ۔ رۄبن ووٚن، رشتہٕ دٲری رٲج چھکھ؟ عرض کوٚر، رشتہٕ دٲری کتھ پٮ۪ٹھ؟ فرمونس، یُس ژےٚ جُڑی۔ رشتہٕ دٲری ووٚن رۄبن، یُس ژےٚ جُڑی، تٔمِس جُڑِ پننِس رحمتس منٛز پروردگار۔ یُس ژےٚ ژٹی، تٔمِس ژٹہِ پننہِ رحمت نِش پروردگار۔ وۄنۍ یہِ رشتہٕ کوٚروٕ، وۄنۍ ہسا جوٗڑزیو یہِ رشتہٕ، محبت دیٖزیوس، سکوٗن دیٖزیوس، امن دیٖزیوس، شانتی دیٖزیوس۔ اگر وۄنۍ اللہ بچٲیِن معموٗلی چیٖزن پٮ۪ٹھ پانہٕ ؤنۍ لوگوٕ تنازٕ، رۄب دِیِن تمہِ نِش نجات۔ اگر تنازٕ لوگوٕ، تیٚلہِ تھٲیزیو یاد۔ فرمو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، لا يدخل الجنة قاطع۔ یُس رشتہٕ ژٹن وول بنہِ، اللہ بچٲیِن تمہِ نِش۔ از کتھ پٮ۪ٹھ چھُ رشتہٕ ژٹنہٕ یِوان؟ بہٕ اوسُس اکہِ دۄہ ہندوارِ خطبہ نکاحس۔ کتہِ اوسُس؟ ہندوارہ۔ نکاح والٮ۪ن چھِ آسان جلدی پہمتھ، یِمن چھِ رِشتس کُنُے نظر آسان زیادٕ۔ کر واتہِ رِشتہٕ، کر واتہِ جوٗس، کر واتہِ ڈراے فروٹ، کر واتہِ کیٛاہ بتہٕ پھوٚلا، کر واتہِ چایہِ داما۔ یِم چھِنہٕ خطبہٕ بوزنہٕ خٲطرٕ آسان تیار، اوے چھِ یِم کشان، أڑۍ یپٲرۍ، أڑۍ یپٲرۍ، أڑۍ زامنہِ کران، أڑۍ دپان، آو وۄنۍ مولوی صٲب، وۄنۍ رٔٹۍ أمۍ مولوی صٲبن، چھِنہ ونان؟ کٔشیٖرِ منٛز گژھِ آسٕنۍ پیٹ پوٗجا، دیٖن ٲسۍتن یا مت ٲسۍتن، شریعت ٲسۍتن یا، أمِس کیٛاہ گژھِ آسُن؟ أمِس گژھِ وَنوُن آسُن، أمِس گژھِ تُمبکھ نٲر آسٕنۍ، أمِس گژھِ ڈراے فروٹ آسُن، أمِس گژھِ بوٚڑ ٹھیلہٕ آسُن۔ أمِس چھِ خاندارِنۍ تہِ خۄش، بچہِ تہِ خۄش۔ ییٚلہِ یہِ دۄن اَتھن کٮ۪تھ زٕ ٹھیلہٕ چھُ نِوان، أمِس چھِ گژھان عیال تہِ خۄش۔ کیٛازِ؟ أمِس چھِ صرف یٔڑ کُن، باقٕے چھُنہٕ أمۍ حٲصِل کوٚرمُت کینٛہہ۔ 750 ؤری گٔے دیٖن وٲتمٕتِس کٔشیٖرِ منٛز۔ پرٛژھتوکھ کلمہٕ، پرٛژھتوکھ کلمہٕ۔ 750 ؤری گٔے نا، کۭتیاہ مُسلمان چھِ أسۍ ییٚتھس؟ کلمس چھِ 10 شرط۔ کٔژ شرط؟ کٔژ شرط چھِ گوٚبرو؟ تَلہٕ سا پرٛژھِو پننِس پانس، 10 شرط چھا یاد کلمٕکۍ؟ چھا؟ اکھ گوٚو ییٚلہِ أسۍ ریڈس چھِ دکہٕ دِوان، پٔرِو کلمہِ نبی لا الہ، اتھ چھِ ونان کوٗٹ کلمہٕ۔ کیٛاہ چھِس ونان؟ پٔرِو کلمہِ نبی لا الہ، یہِ گوٚو کوٗٹ کلمہٕ۔ بیٛاکھ گوٚو ییٚمہِ کلمٕچ انسانس گۄڈٕنیتھ علم آسہِ۔ سورہ محمد ییٚلہِ تُہۍ کھوٗلِو، تتہِ چھُ ہٲیِتھ، فاعلم انہ لا الہ الا اللہ، زٲنِو۔ ییٚلہِ کلمہٕ پوٚر، یِم 10 تقاضہٕ چھِ پوٗرٕ کرٕنۍ، 10 شرائط چھِ پوٗرٕ کرٕنۍ۔ گۄڈٕنیُک شرط چھُ کلمہٕ زانُن، اکھ گوٚو پرُن۔ اگر یہِ پرنُے یوت آسہِ ہے، تیٚلہِ پرِ ہا ابو جہل تہِ، اگر یہِ پرنُے یوت آسہِ۔ مگر تتہِ چھُ وننہٕ آمُت، کلمہٕ زٲنِو، کلمہٕ زٲنِو۔ یتھ شیخ نور الدین رحمت اللہ علیہ ووٚن، لا الہ الا اللہ صحیح کوٚرُم، وحی کوٚرُم پنُن پان۔ یالو، ییٚلہِ شیخ نور الدین رحمت اللہ علیہ ووٚن، کُنہِ رَے بودکھ، کُنہِ نو رودکھ، أمۍ کُنہِ رَن دیُتنم کوتاہ جلاو، عقل تہٕ فکر تور کوٚت سودکھ، کٔمۍ مالہِ چتھ ہیوٚک سُہ دٔریاو، کٔمۍ مالہِ چتھ ہیوٚک؟ ییٚلہِ لا الہ الا اللہ فکرِ ترِ أکِس انسانس، تیٚلہِ پتہٕ أکِس انسانس نِش یِم چیٖز نظرِ یِن نہٕ، تیٚلہِ آسہِ أمِس اسلامُک محبت، شریعتُک محبت۔ میانیو عزیزو، میانیو شفیقو، میانیو گوٚبرو، ییٚمہِ ساتہٕ أسۍ نظر دِمو، اگر ہنگہٕ منگہٕ رشتہٕ ژوٚٹ، کتھ پٮ۪ٹھ چھِ ژٹان؟ بہٕ اوسُس ہندوارِ نکاحس۔ یِمو دوٚپ مےٚ، "مولوی صٲب، یوٗتاہ ژےٚ وقت چھُے ضوٚرتھ، ژٕ نیٖزِ۔" مےٚ دوٚپمکھ، "ہو، مےٚ چھُ باسان کینٛہہ تام مسلہٕ چھُ۔" نکاح والٮ۪ن چھِ اکثر جلدی آسان، تِم چھِنہٕ دیٖن بوزنہٕ خٲطرٕ آسان تیار کینٛہہ۔ تۄہہِ کیٛاہ دٔلیٖلہ چھُو؟ بظٲہِر چھِ أسۍ دعویٰ کران سٲری، مگر ییٚمہِ ساتہٕ عملہِ ہُنٛد موقعہٕ چھُ واتان، تَمہِ ساتہٕ ما چھِ أسۍ نیران وفادار؟ وفادار چھا نیران؟ اَوَے چھِ ژٔنٛڈ، ژٔنٛڈ ووٚن مےٚ لفظ، اَوَے چھِ ژٔنٛڈ۔ کووِڈ-19 چھُ مۄکلان، اَمہِ پتہٕ چھِ بیٛاکھ بٮ۪مٲرۍ۔ آز چھِ تِم بٮ۪مارِ، اللہ تعالیٰ بچٲیِتھ۔ 30 وُہُر چھُ بچہِ، 30 وُہُر۔ أمۍ سٕے چھُ ٹیوٗمر، 30 وُہرِس بچس۔ کتھ چھو فکرِ تران؟ 30 وُہرِس بچس چھُ ٹیوٗمر۔ کالہٕ ٲس مےٚ اکھ ہمشیر کران فون لندنہٕ پٮ۪ٹھ۔ کتہِ پٮ۪ٹھ؟ لندنہٕ پٮ۪ٹھ۔ تٔمِس چھِ 12 ؤرِش بچی تتہِ، 12 ؤرِش بچی، ییٚمِس بون میرو کینسر اوس۔ سُہ گوٚو ٹھیٖک۔ امہِ پتہٕ گوٚو لنگسہٕ منٛز۔ کتھ منٛز گوٚو؟ لنگسن منٛز۔ سُہ گوٚو ٹھیٖک۔ امہِ پتہٕ گوٚو سپاینل کارڈس منٛز۔ سُہ گوٚو ٹھیٖک۔ امہِ پتہٕ آو پھیٖرِتھ ووت گردنۍ تام۔ کوٚتام ووت؟ حالت چھو وٕچھان کتھٮ۪ن چھِ مُسلمانن ہٕنٛز؟ 12 ؤرِش بچی چھِ، کرور بوٚد رۄپیہِ گوٚو خرٕچ، کرور بوٚد رۄپیہِ گوٚو خرٕچ۔ وجہ چھُ یِہوٚے کہِ أسۍ چھِنہٕ دیٖن اپناونہٕ خٲطرٕ تیار۔ رسمس تہٕ رٮ۪واجس چھُ دۄہ کھۄتہٕ دۄہ کیٛاہ لگان؟ عروج۔ کرن وول کُس چھُ؟ ییٚلہِ مےٚ آسن خاندر، بہٕ تہِ ٹُوَن أچھ۔ ییٚلہِ ژےٚ آسن خاندر، بہٕ تہِ ٹُوَن أچھ۔ دپان، وۄنۍ چھا مے کھوٚتمُت؟ وۄنۍ چھا مے کھوٚتمُت؟ شاید چھِ پراران قوم امام مہدی۔ کُس یی؟ امام مہدی۔ بدلن خٲطرٕ چھُنہٕ تیار کینٛہہ۔ قرآن مجیدٕچ آیت تھٲیِو یاد، ان اللہ لا یغیر ما بقوم حتی یغیروا ما بانفسہم۔ ربن چھو نہٕ کُنہِ قومٕچ حالت توٚتام بدلٲومٕژ، یوٚتام نہٕ سُہ قوم گوٚو پانے پنٕنۍ حالت بدلاونہٕ خٲطرٕ کھڑا۔ تۄہہِ چھُ کھڑا گژھُن، مےٚ چھُ کھڑا گژھُن۔ رسومات کٔرِو ختم، بدعات کٔرِو ختم، رواجات کٔرِو ختم، نکاح بنٲیِو سہل تہٕ، نکاح بنٲیِو سہل تہٕ آسان۔ ہو تہِ، أتھۍ سۭتۍ کرٕ بہٕ اختتام۔ سُہ صحابی ییٚلہِ آو، دوٚپُن، بہٕ کرٕ أمِس سۭتۍ نکاح۔ کٔمِس سۭتۍ کرٕ نکاح؟ أمِس خاتوٗن سۭتۍ، یۄس نکاح کرنہِ آیے کٔمِس سۭتۍ؟ جناب محمد رسول اللہ۔ رسول اللہ صلی اللہ علیہ وسلم فرموس، مےٚ چھُنہٕ نکاح کرُن۔ أمۍ صحابین دوٚپ، بہٕ کرٕ نکاح۔ فرموس، نکاح خٲطرٕ چھُے مہر ضروٗرت، مہر چھُیا؟ عرض کوٚرُن، بہٕ چھُس غریٖب یا رسول اللہ، مےٚ چھُنہٕ مہر۔ پیغمبر صلی اللہ علیہ وسلم فرموس، نہ، مہر گژھِ آسُن۔ فرموس، اذهب الى اهلك ولو خاتم من حديد، گرٕ گژھ۔ اگر ششترٕ وٲجی آسی سۄ اَن، یہِ لیکھی مہرس منٛز جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ واپس آو، فقال لا والله، دوٚپُن، مےٚ چھَنہٕ ششترٕ وٲج تہِ۔ فرموس، نہ، مہر گژھِ آسُن۔ دوٚپُن، تیٚلہِ چھُ مےٚ تہہ بند۔ یِہوٚے تہہ بند ژٔٹِو، اتھ کٔرِو زٕ حصہٕ، اکھ حصہٕ دِیِو أمِس مہرس بدل، بیٛاکھ دِیِو مےٚ ستر پوشی خٲطرٕ۔ رسول اللہ صلی اللہ علیہ وسلم گٔے نہٕ اتھ پٮ۪ٹھ مطمئن کینٛہہ۔ پتہٕ فرموہس، ولہٕ بہٕ کرے نکاح وۄنۍ۔ کِتھ پٲٹھۍ حض؟ مےٚ نے مہرٕے۔ فرموس، ماذا معك من القرآن؟ ون گوٚبُر، قرآن مجید کوٗتاہ چھُ یاد؟ أمۍ ووٚن، مےٚ چھُ فلٲنۍ سورہ یاد، فستٲنۍ سورہ یاد۔ فرموس، یِمے سورہ شریف کٔرۍ زِ أمِس خاتوٗن یاد، یِہوٚے کوٚرُے مہر بیان جناب محمد رسول اللہ۔ نہ اوس رسمٕے تہٕ نہ ٲس تُمبکھ نٲرٕے تہٕ نہ آسہٕ ترٛامے سۄمبراونہِ، لیٚجے سۄمبراونہِ۔ رٮ۪تھ برونٛٹھ، زٕ رٮ۪تھ برونٛٹھ چھِ پٮ۪وان گۄڈٕنٮ۪تھ بانہٕ سیٹس کیٛاہ دِنۍ؟ کِراے، سَے۔ وازس چھِ پٮ۪وان زٕ رٮ۪تھ برونٛٹھ دِنۍ سَے، کیٛازِ وازن چھُ تیوٗت آوریر۔ امہِ موٗجوٗب کہِ 4 4 10 10 کوینٹل چھِ أسۍ رنان۔ لہذا میانیو عزیزو، رشتہٕ ییٚلہِ کوٚروٕ تۄہہِ اسلٲمی شریعت مطابق، وۄنۍ کٔرۍزیو حقوٗق ادا۔ یُتھ نہٕ رشتہٕ ژٹن وٲلۍ بٔنِو، رشتس کمزوری أنِو۔ اگر رشتس کمزوری أنۍ، ادٕ چھِ أسۍ حنفی اہل حدیث، فرموکھ، لا يدخل الجنة قاطع، رشتہٕ ژٹن وول ہیٚکہِ نہٕ داخلِ جنت گٔژھِتھ۔ رشتہٕ ژٹن وول ہیٚکہِ نہٕ داخلِ جنت گٔژھِتھ کینٛہہ۔ أسۍ تھاوو وۄمید کہِ یِمن نکاحن کٔرِو تُہۍ انشاءاللہ پاس و لحاظ، یِمن دِیِو تُہۍ محبت، یِمن دِیِو تُہۍ سکوٗن، یِمن دِیِو تُہۍ امن و شانتی۔ رب العالمین دِیِن بوزنہٕ پتہٕ عملہِ ہُنٛد توفیق، یِمن نکاحن کٔرِن خۄشحٲلی عطا، یِمن کٔرِن کامیٲبی عطا، یِمن کٔرِن کامرٲنی عطا، یِمن کٔرِن رٕژر عطا، یِمن کٔرِن خیر و بلٲیی عطا۔ رب العالمین کٔرِن سارنٕے مسلمانن یِم بیمار تِمن کٔرِن شفاء کاملہ عطا، شفاء عاجلہ کٔرنکھ عطا۔ رب العالمین دِیِن ہمو تہٕ غمو نِش نجات، آسمٲنی آفاتو نِش نجات، زمینی آفاتو نِش نجات۔ پروردگارا، اسہِ سارنٕے ہٕنٛز پریشٲنی کر دوٗر، ملتٕچ پریشٲنی کر دوٗر۔ محمد رمضان بٹ صٲب چھِ یِہنٛدِ طرفہٕ وکیل اور ناکح چھِ شاکر احمد پڈر صٲب ولد غلام محمد پڈر صٲب ساکنِ مٹن اسلام آباد۔ محمد رمضان بٹ صٲب، رب سٕنٛدِ یژھنہٕ سۭتۍ، پیغمبر صلی اللہ علیہ وسلم سٕنٛدِ طریٖقے مقدس سۭتۍ چھِ أسۍ رومی جان سُنٛد نفژ شاکر احمد پڈر صٲبنِس نفژس اندر بعوض مہر بصورت نقد و زیورات 184,172 رۄپیہِ بخشان۔ تُہۍ چھِوا بخشان یِمن؟ تُہۍ چھِوا بخشان یِمن؟ تُہۍ چھِوا بخشان یِمن؟ الحمدللہ۔ یِم تۄہہِ سۭتۍ زٕ گواہ، منظور احمد تہٕ محمد اکبر۔ کم حض چھِ؟ تُہۍ چھِو حض گواہ؟ تُہۍ چھِو حض گواہ؟ تُہۍ چھِو حض گواہ؟ الحمدللہ، تھٲیِو حض تشریٖف۔ یِم زن لڑکہٕ سٕنٛدِ طرفہٕ چھِ وکیل غلام محمد پڈر، رب سٕنٛدِ یژھنہٕ سۭتۍ، پیغمبر صلی اللہ علیہ وسلم سٕنٛدِ طریٖقے مقدس سۭتۍ، وکیل محترم سٕنٛدِ وکالت سۭتۍ، شاہدین ہٕنٛدِ شہادت سۭتۍ تہٕ باقٕے مسلمان حاضری اندر چھِ أسۍ رومی جان سُنٛد نفژ شاکر احمد پڈر صٲبنِس نفژس اندر بعوض مہر مذکورہ بخشان۔ تُہۍ چھِوا قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ الحمدللہ۔ یِم تۄہہِ سۭتۍ زٕ گواہ، محمد عبداللہ پڈر تہٕ عبدالرشید میٖر۔ تُہۍ چھِو حض گواہ؟ تُہۍ چھِو حض گواہ؟ تُہۍ چھِو حض گواہ؟ الحمدللہ۔ بیٛاکھ بچی چھِ اَسہِ رُقیہ جان، یِہنٛدِ طرفہٕ چھُ غلام نبی میٖر اَسہِ وکیل۔ غلام نبی میٖر صٲب، رب سٕنٛدِ یژھنہٕ سۭتۍ، پیغمبر صلی اللہ علیہ وسلم سٕنٛدِ طریٖقے مقدس سۭتۍ چھِ أسۍ رُقیہ جان سُنٛد نفژ طارق احمد میٖر صٲبنِس نفژس اندر بعوض مہر بصورت نقد و زیورات 2,30,000 رۄپیہِ بخشان۔ تُہۍ چھِوا بخشان یِمن؟ تُہۍ چھِوا بخشان یِمن؟ تُہۍ چھِوا بخشان یِمن؟ الحمدللہ۔ یِم تۄہہِ سۭتۍ زٕ گواہ، جاوید احمد بٹ صٲب تہٕ گوہر حسین بٹ صٲب، کم حض چھِو؟ تُہۍ چھِو حض گواہ؟ تُہۍ چھِو حض گواہ؟ تُہۍ چھِو حض گواہ؟ الحمدللہ۔ لڑکہٕ سٕنٛدِ طرفہٕ یِم وکیل چھِ عبدالوہاب میٖر صٲب ولد غلام محی الدین میٖر صٲب، ساکنِ کرشن گام پہلگام، رب سٕنٛدِ یژھنہٕ سۭتۍ، پیغمبر صلی اللہ علیہ وسلم سٕنٛدِ طریٖقے مقدس سۭتۍ، وکیل محترم سٕنٛدِ وکالت سۭتۍ، شاہدین ہٕنٛدِ شہادت سۭتۍ، باقٕے مسلمان حاضری اندر چھِ أسۍ رُقیہ جان سُنٛد نفژ طارق احمد میٖر صٲبنِس نفژس اندر بعوض مہر مذکورہ بخشان۔ تُہۍ چھِوا قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ الحمدللہ۔ یِم تۄہہِ سۭتۍ زٕ گواہ، عبدالرشید میٖر تہٕ بلال احمد میٖر، کم حض چھِو؟ تُہۍ چھِو حض گواہ؟ تُہۍ چھِو حض گواہ؟ تُہۍ چھِو حض گواہ؟ الحمدللہ، الحمدللہ رب العالمین، والعاقبۃ للمتقین، الصلاۃ والسلام علی سید الانبیاء والمرسلین، نبینا محمد وآلہ وصحبہ اجمعین۔ ربنا تقبل منا انک انت السمیع العلیم وتب علینا انک انت التواب الرحیم، وصلی اللہ علی النبی۔